السلام علیکم ویورز، ہمیں امید ہے کہ آپ سب خیر و عافیت سے ہوں گے۔ چینل پہ اگر نئے ہیں تو چینل کو سبسکرائب ضرور کر دینا۔ اگر فیس بک پر دیکھ رہے ہو تو فالو ضرور سے کر دینا۔ تو کرتے ہیں آج کا پیارا سا ولاگ سٹارٹ۔ اَسہِ زول نار، وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ نُن چاے، یہِ ٲس اَسہِ تھٲومٕژ پاکوِتھ۔ اَسہِ نی یورٕ کِنۍ کاوٕلۍ، اَتھ منٛز ترٛاوو أسۍ ٹھوٗل ژور پھٕٹرٲوِتھ۔ اَتھ منٛز ترٛاوو أسۍ ٲٹہٕ 2 کَپ۔ اَسہِ چھِ نِمٕتۍ یورٕ کِنۍ پُدنہٕ تہٕ بیٚیہِ نیٖلۍ مرژٕوانٛگن۔ یِم ترٛاوو أسۍ نِمِس منٛز۔ وۄنۍ کَرو أسۍ یَتھ منٛز یِم نیٖلۍ مرژٕوانٛگن ایڈ۔ وۄنۍ کَرو أسۍ یَتھ یہِ دانہِ وَل ایڈ۔ اَسہِ نی یورٕ کِنۍ کینٛہہ ڈرٛاے فرٛوٗٹ، اَکھ چھِ بادام، بیٚیہِ چھِ کاجوٗ، بیٚیہِ چھِ کوکونٹ پاوڈر۔ یِم کَرو أسۍ یَتھ چایہِ منٛز ایڈ۔ اَسہِ نی یورٕ کِنۍ کینٛہہ مصالہٕ، اَکھ چھِ جَیَنت، بیٚیہِ چھِ زیوٗر، بیٚیہِ چھِ نوٗن، شوٗنٛٹھ پاوڈر، گرم مصالہٕ تہٕ چاٹ مصالہٕ۔ یِم کَرو أسۍ یَتھ ٲٹِس منٛز ایڈ۔ وۄنۍ کَرو أسۍ یہِ پیسٹ اَتھ ایڈ۔ اَکھ اوس نیٖلۍ مرژٕوانٛگن، بیٚیہِ دانہِ وَل تہٕ بیٚیہِ پُدنہٕ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز دۄدٕ گِلاس اَکھ۔ وۄنۍ کَرہون یہِ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ سٲنۍ نُن چاے گٔے تیار، وۄنۍ ترٛاوو أسۍ اَتھ منٛز دۄد۔ گۄڈٕ والو أسۍ یہِ چاے پَتھر۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ تٲو۔ اَتھ مَتھو أسۍ گٮ۪و رَژھ اَکھ۔ یہِ چھُ آسان آبہٕ ژۄچَن ہٕنٛدۍ پٲٹھۍ رَلاوُن، تَمہِ کھۄتہٕ تھوڑا موٚٹی پَہَن۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل گوٚو۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ واریاہ اَصٕل چھُ یہِ گژھان۔ یہِ گژھِ یُن سٲرسٕے پھٔہلاونہٕ۔ ماشاء اللہ، ترٛیٚیِم انڈے کا پراٹھا تہِ گوٚو تیار۔ اَتھ گژھِ کَمٕے کَمٕے گٮ۪و تہِ یُن مَتھُن تَل۔ اگر نہٕ تۄہہِ گٮ۪و آسہِ ایویلیبٕل کینٛہہ، تُہۍ ہیٚکِو بَٹر یا دارا تیٖل تہِ اَتھ منٛز استعمال کٔرِتھ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کۭژاہ اَصٕل گٔے۔ نیٚبرٕ لوگُن واریاہ زیادٕ روٗد، وۄنۍ سوٗنٛچ اَسہِ، أسۍ چٮ۪مو أنٛدرَے چاے۔ تُہۍ تہِ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے، یہِ چھِ واریاہ مَزٕدار گژھان۔ مےٚ چھِ وۄمید کہِ تۄہہِ چھُ سون یہِ أزیُک ولاگ آمُت پَسنٛد۔ اگر پَسنٛد آو، تیٚلہِ دیٖزیو کمنٹس منٛز ضروٗر پَنٕنۍ راے۔ سَمکھو بیٚکِس ویٖڈیوَس منٛز، توٚتام خُدا حافظ۔